شہیٖد دوٚیہِ لَٹہِ ڈیڈ باڈی پہلگام پٮ۪ٹھ آیہِ وٕنکیٚنٕچ خبر، الحمدللہ۔ انتظارس، اللہ تعالیٰ سُنٛد چھُ شُکُر، محمد اشرف میٖر صٲبٕنۍ باڈی آیہِ آز رِکَوَر کرنہٕ۔ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعایہِ مغفرت۔ بیٚیہِ دِیِن اللہ تعالیٰ أمۍ سٕنٛدۍ یِم لواحقیٖن احباب چھِ، تِمن کٔرِن صبرِ جمیٖل عطا۔ یُس محمد اشرف صٲب پٔتمہِ شیٚیو دۄہو پٮ۪ٹھ مِسِنگ ٲسۍ، یِم چھِو تۄہہِ لایِو براڈکاسٹ أسۍ وٕنکیٚنس ہاوان۔ شہرِ سرینگرُک محمد اشرف صٲب، یِم پہلگامس منٛز بچہِ بچاوان بچاوان دٔریابس ٲسۍ پھٔٹمٕتۍ، وُنیُک تام ٲس نہٕ ڈیڈ باڈی رِٹریٖو گژھان کِہیٖنۍ۔ فاینلی اکھ جدوجہد گٔے، فاینلی گٔے آز الحمدللہ کٲنٛسہِ ہُنٛد دُعا گوٚو قبوٗل۔ آز اوس جمعہ محمد، لُکو کوٚر دُعا تہِ۔ بیٚیہِ چھُس بہٕ ناظریٖنن رِکویسٹ کران، لایِو براڈکاسٹ کٔرِو شیئر۔ محمد اشرف صٲبٕنۍ ڈیڈ باڈی گٔے شیٚیہِ دۄہہِ آز رِٹریٖو۔ پہلگام پٮ۪ٹھ آیہِ خوشی ہٕنٛز تہِ خبر، دُکھٕچ چھِ یہِ خبرٕ تہِ، مگر خوشی چھِ۔ پریشان ٲس فیملی، پٔتمیو شیٚیو دۄہو پٮ۪ٹھ اوس انتظار، پہلگامس منٛز ٲس فیملی پیاران، رشتہٕ دار، یار دوس۔ اللہ تعالیٰ کٔرِن محمد اشرف صٲبس غریقِ رحمت، جنت الفردوس تہٕ دیٖدارِ نبی کٔرنس عطا۔ محمد اشرف صٲب گٔے آتھوارِ دۄہ سپدیو یہِ واقعہ شہرِ سرینگرُک ریڈیو یُس اخراج پورہ جواہر نگرُک محمد اشرف صٲب بچہِ بچاوان بچاوان یِم دٔریابس منٛز پھٔٹۍ۔ بچہِ بچوو أمۍ تَمہِ وِزِ، مگر پنُن پان دیُت أمۍ قۄربان، پنُن بچہِ بچاوان بچاوان۔ اللہ تعالیٰ کٔرِن محمد اشرف صٲبس جنت الفردوس تہٕ دیٖدارِ نبی کٔرنس عطا۔ وٕنکیٚنٕچ خوشی ہٕنٛز خبر چھُ یہِ دُکھ، کیازِ کہِ ڈیڈ باڈی لٔبٕکھ، یہِ چھِ وٕنکیٚنس خوشی ہٕنٛز خبر۔ انتظار ٲس فیملی کران، پریشان ٲس فیملی گٔمٕژ، ٲخٕر وۄنۍ گژھِ ڈیڈ باڈی مِلٕنۍ۔ تۄہہِ چھِ پَیی کۭژاہ جدوجہد، SDRF team, ہر کانٛہہ اوس تَتٮ۪تھ موقعس پٮ۪ٹھ، جموں کشمیر پولیس اوس، یَتھ منٛز ہر کانٛہہ ٹیٖم اوس، ورک ٲس، یَتھ منٛز دوڈوٗک اوس اَسہِ آمُت، ہنزل تِم تہِ ٲسۍ آمٕتۍ ڈیڈ باڈی ژھانٛڈنہٕ خٲطرٕ۔ فاینلی الحمدللہ آز مِلے ڈیڈ باڈی۔ وٕنی وٕنی چھِ یہِ 5-10 مِنٹ برونٛٹھ۔ خوشی ہٕنٛز دُکھٕچ تہِ چھِ خبر۔ محمد اشرف صٲب روٗد نہٕ یَتھ دُنیاہَس منٛز کِہیٖنۍ۔ اللہ تعالیٰ کٔرِن تِمن غریقِ رحمت، جنت الفردوس تہٕ دیٖدارِ نبی کٔرنس عطا۔ بیٚیہِ چھُس بہٕ دَپان الحمدللہ محمد اشرف صٲبٕنۍ ڈیڈ باڈی مِلے پہلگامس منٛز، 10-15 مِنٹ برونٛٹھ مِلے ڈیڈ باڈی محمد اشرف صٲبٕنۍ۔ فی الحال کے طور پر نی پولیس لیگل فارمیلٹی خٲطرٕ، فیملی ٲس انتظار کران پٔتمیو شیٚیو دۄہو پٮ۪ٹھ، ڈیڈ باڈی ٲس نہٕ وُنیُک تام تہِ اَتھِ یِوان کِہیٖنۍ۔ آتھوارِ دۄہ سپدیو یہِ واقعہ، آز چھِ وٕنکیٚنس جمعہ، وٕنکیٚنس چھِ بجیمژٕ 6:30، 6:45 مِلے ڈیڈ باڈی محمد اشرف صٲبٕنۍ، یِم پہلگامس منٛز پٔتمیو شیٚیو دۄہو پٮ۪ٹھ مِسِنگ ٲس ڈیڈ باڈی۔ فاینلی چھُس بہٕ بیٚیہِ ناظرین رِکویسٹ کران، أسۍ وَنو تۄہہِ اَتہِ دُکھٕچ تہِ چھِ خبر، مگر أسۍ چھِ الحمدللہ تہِ کران، کیازِ کہِ فیملی ٲس سٮ۪ٹھاہ پریشان، یَتھ منٛز لۄکٕٹۍ لۄکٕٹۍ بچہِ زٕ ٲسۍ۔ محمد اشرف صٲبس ٲسۍ لۄکٕٹۍ زٕ بچہِ، اکھ بچہِ اوس أمِس 8-9 وُہُر، یُس سُہ بچاونہِ اوس گوٚمُت، تہٕ بیٚیہِ اوس أمِس بیٛاکھ بچہِ، اندازن چھُ سُہ 8تھس کِنہٕ 9تھس پران۔ اللہ تعالیٰ کٔرِن تِمن تہِ حفاظت، محمد اشرف صٲبس کٔرِن اللہ تعالیٰ غریقِ رحمت تہٕ جنت الفردوس کٔرنس عطا۔ بیٚیہِ چھُس بہٕ ناظریٖنن، یِم تہِ اَسہِ سۭتۍ لایِو براڈکاسٹس منٛز چھِ جُڑِتھ، وٕنکیٚنٕچ خبر چھِ أسۍ دِوان پہلگام پٮ۪ٹھ۔ پہلگامس منٛز مِلے محمد اشرف صٲبٕنۍ ڈیڈ باڈی۔ اللہ تعالیٰ دِیِن یِہنٛدِ فیملی صبر و جمیلہ، یِم شہرِ سرینگرٕکۍ روزن وٲلۍ، شہرِ سرینگر کہِ اخراج پورہ یُس جواہر نگرس منٛز چھُ۔ آتھوارِ دۄہ ٲس فیملی گٔمٕژ پکنک، پننٮ۪ن رشتہٕ دارن سۭتۍ ٲسۍ، یہِ ٲس بٔڑ فیملی گٔمٕژ پکنک۔ انفارچُنیٹ واقعہ چھُ سپدان یہِ 2:30 بجے، 2:30 بجے آس پاس چھُ أمۍ سُنٛد بچہِ گژھان دٔریابس نِش۔ یہِ بچہِ چھُ دٔریابس منٛز پھسلن کہِ وجہ سۭتۍ دٔریابس منٛز پھٹان، دٔریایہِ لیٚدرس منٛز۔ امہِ پتہٕ چھُ مول لگاوان وۄٹھ، کیازِ کہِ مول سُنٛد درد، یہِ چھُ اکھ بچہِ دود چھُ آسان۔ أمۍ مٲلۍ چھِ لگٲومٕژ وۄٹھ پننِس بچاونہٕ خٲطرٕ تٔمِس معصوٗم بچس۔ بچہِ تہِ چھُن تَمہِ وِزِ بچومُت، مگر پانہٕ پھوٚٹ سُہ دٔریابس منٛز۔ وُنیُک تام ٲس نہٕ ڈیڈ باڈی یِوان اَتھِ کِہیٖنۍ۔ تۄہہِ چھِ پَیی، جموں کشمیر police, SDRF team, river police, ہر کانٛہہ اوس اَتھ جدوجہدس منٛز کہِ ڈیڈ باڈی گژھِ اَتھِ یِنۍ۔ فاینلی آز کوٚر لُکو دُعا تہِ، اجتماعی دُعا کوٚرُکھ۔ لُکھ ٲسۍ انتظار کران کہِ فاینلی پریشٲنی ٲس وادی کشمیرس کہِ ڈیڈ باڈی نسا مِلے نہٕ کِہیٖنۍ۔ وٕنکیٚنس چھِ أسۍ بیٚیہِ دۄہراوان اَکہِ لٹہِ، پہلگامس منٛز مِلے محمد اشرف صٲبٕنۍ ڈیڈ باڈی، یِم تُہۍ سکریٖنس پٮ۪ٹھ وٕچھان چھِوکھ۔ دُعایہِ مغفرت کٔرۍزیوکھ، اللہ تعالیٰ کٔرِن یِمن غریقِ رحمت، جنت الفردوس تہٕ دیٖدارِ نبی کٔرنکھ عطا، بیٚیہِ دِیِن یِہنٛزِ فیملی صبر و جمیلہ۔ وٕنکیٚنٕچ خوشی ہٕنٛز خبر، خبر چھِ دُکھٕچ تہِ، کیازِ کہِ اکھ سون عزیز روٗد نہٕ یتھ دُنیاہس منٛز کِہیٖنۍ، تہٕ اتھ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ، چھُ اللہ تعالیٰ سُنٛد منشہٕ آسان، أمِس ٲس موت أتنی۔ اللہ تعالیٰ دِیِن یِہنٛزِ فیملی صبر و جمیلہ۔ اتھ چھِ ونان، یُس دٔریابس منٛز پھٔٹِتھ یُس مران چھُ، سُہ چھُ شہیٖد گژھان، أمِس چھُ شہادتُک درجہٕ۔ شہادتُک درجہٕ چھُس اس لیے تہِ پنُن بچہِ بچاوان بچاوان گوٚو یہِ شہیٖد۔ اللہ تعالیٰ کٔرِن أمۍ سٕنٛز شہادت قبوٗل، بیٚیہِ اللہ تعالیٰ کٔرِن أمِس جنت الفردوس تہٕ دیٖدارِ نبی کٔرنس عطا۔ وٕنکیٚنٕچ خبر چھِ أسۍ تۄہہِ پہلگام پٮ۪ٹھ دِوان۔ پہلگامس منٛز مِلے ڈیڈ باڈی شیٚیہِ دۄہہِ۔ یُس تُہۍ سکریٖنس پٮ۪ٹھ محمد اشرف صٲب چھِو وٕچھان، آتھوارِ دۄہ سپدیو 2:30 بجے واقعہ اکھ، اکھ افسوسناک خبر آیہِ پہلگام پٮ۪ٹھے۔ پہلگام ٲس اکھ فیملی گٔمٕژ، سرینگرٕچ فیملی، یِم تور ٲسۍ گٔمٕتۍ پکنکس خٲطرٕ، یتھ منٛز لنگن بلس منٛز یہِ حٲدثہٕ اوس سپدومُت۔ فاینلی ڈیڈ باڈی مِلے وٕنی وٕنی، 15 منٹ برونٛٹھ مِلے ڈیڈ باڈی۔ لُکن ہُنٛد اکھ کثیٖر تعداد، رشتہٕ دار ٲسۍ انتظار کران۔ پٔتمیو شیٚیو دۄہو پٮ۪ٹھ اوس ہر کانٛہہ آنکھ ٲس نم کہِ فاینلی ٲخٕر ڈیڈ باڈی ٲس نہٕ وُنیُک تام اَتھِ یِوان کِہیٖنۍ۔ شیٚیہِ دۄہہِ، آز چھُ جمعہ محمد، لُکو کوٚر دُعا، مسجدن منٛز کوٚرُکھ، اِمامو کوٚر دُعا، دٔریابن نِش کوٚرُکھ دُعا، دٔریایہِ لیٚدرس نِش گٔے لُکھ دُعا کرنہٕ خٲطرٕ، خۄدایا وۄنۍ دِتہٕ یہِ ڈیڈ باڈی۔ دٔریابس تہِ ٲسۍ وَنان، وۄنۍ دِتہٕ اَسہِ یہِ ڈیڈ باڈی واپس۔ فاینلی آز مِلے تقریباً شیٚیہِ دۄہہِ مِلے ڈیڈ باڈی محمد اشرف صٲبٕنۍ۔ سُہ مول زِندٕ روٗزِتھ کیٛاہ سا کرے، ییٚمِس منٛز پیٖری جوانا مرے۔ چھُ زخمن کرٛول ووٚتھمُت تازٕ تازے، تہٕ وقتن نوٗن چھوٚکمُت تازٕ تازے۔ زِ تُلمُت شور ہاریو یوٗت کیٛازیو، تِمن ما اول دوٚدمُت تازٕ تازے۔ گٔمٕژ چھے انہِ گٹہ وُچھ کۭژ ڈوکس، چھُ ژٲنٛگِس گاش تھوٚکمُت تازٕ تازے۔ مزارس بیٖڑ کس تاون یہِ پیوٚو نا، مزارس بیٖڑ کس تاون یہِ پیوٚو نا، جگر کھونٹہ چھُ ژوٚلمُت تازٕ تازے۔ ژٕ وُچھ وَلہٕ خوٗن کوتاہ آز نہرن، ژٕ وُچھ وَلہٕ خوٗن کوتاہ آز نہرن، یہِ کٔمۍ دامُن چھُ چھوٚلمُت تازٕ تازے۔ محمد اشرف میٖر صٲب وَژھے پننِس اولادس بچاونہٕ خٲطرٕ، مگر محمد اشرف میٖر صٲبس پیوٚو پنُن زُو دیُن۔ یہِ چھےٚ مٲلۍ سٕنٛز شفقت آسان أکِس اولاد سٕنٛدِ خٲطرٕ۔ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دعایہِ مغفرت۔ جوان موت چھِ زیادٕ گژھان، پرٛٮ۪تھ أکِس نوجوان سٕنٛدِ خٲطرٕ کٔرۍزیو دعا۔ اللہ تعالیٰ رٔچھِن پرٛٮ۪تھ أکِس نوجوانس پننِس حفظ و امانس منٛز۔ بیٚیہِ مہ ہٲیِن کٲنٛسہِ أکِس مٲلِس یہِ دۄہ یُس پانہٕ آسہِ پیٖری منٛز، تٔمِس پیٚیہِ اکھ جوان نیٚچُو واتناوُن مرگُزار۔ یہِ دگ زانہِ سُہ گنڈٕ بلٕچ موج۔ سٲری ٲسۍ آز پیاران دٔریاو بٔٹھِس پٮ۪ٹھ، کر یی محمد اشرف میٖر صٲبٕنۍ ڈیڈ باڈی اَتھِ۔ یا پُلوٲمِس منٛز گوٚو سُہ اوترٕ واقعہ، سُہ معصوٗم بچہٕ حنظلہ ییٚمِس ناو اوس، تٔمۍ سٕنٛدِ خٲطرٕ تہِ کٔرۍزیو دعایہِ مغفرت۔ تہٕ بیٚیہِ دِیِن اللہ تعالیٰ تٔمۍ سٕنٛدِس مٲلِس ماجہِ تہِ کٔرِن صبرِ جمیٖل عطا۔ کیٛازِ یہِ زانہِ سُے، ییٚمِس پنُن مول، پنُن اولاد، پنٕنۍ بیٚنہِ بوے چھِ جُدا گژھان۔ کیٛازِ جُدٲیی چھِ أچھن ہُنٛد گاش نِوان۔ یہِ چھُ قرآنس منٛز تہِ، "الفراق اشد من الموت"، جدائی موت سے بدتر ہے۔ محمد اشرف میٖر صٲبنہِ خٲطرٕ کٔرۍزیو سٲری دعایہِ مغفرت۔ بیٚیہِ مہ ہٲیِن اللہ تعالیٰ کٲنٛسہِ أکِس یہِ دۄہ۔ یہِ دگ زانہِ سُہ گنڈٕ بلٕچ موج، یۄس 2 ؤرین ٲس انتظارس دٔریاو بٔٹھِس پٮ۪ٹھ کہِ کر یی میون کرٛیٚہن ماز، کر یی میون شوکت صٲب اَتھِ۔ سُے زانہِ، پرٛٮ۪تھ اکھا ژھانٛڈان تہِ ٲسۍ سٲری، مگر یہِ چھُ سُے زانان ییٚمِس یہِ راوان چھُ۔ خصوٗصاً کٔرۍزیو أمۍ سٕنٛدِ خٲطرٕ سٲری دعایہِ مغفرت، بیٚیہِ پٔرۍزیو أمۍ سٕنٛدِ خٲطرٕ سٲری سورہ مبارکہ فاتحہ۔